آداب۔ یوٗنِفایڈ ممبر پورٹل چھُ سُہ اکھ پورٹل یتھ منٛز ممبرز ہٮ۪کن EPF چہِ سارے خدمتن ہُنٛد آن لاین فٲیدٕ تُلِتھ۔ یتھ ویڈیوس منٛز ونو أسۍ تۄہہِ یوٗنِفایڈ ممبر پورٹلس پٮ۪ٹھ دٔستیاب خدمتن متعلق۔ ؤلِو أسۍ نِمو تۄہہِ امہِ پورٹلٕچ تفریح کرنہٕ خٲطرٕ۔ ساروی برونٛہہ گٔژھِو EPFO member پورٹلٕچ web site www.epfindia.gov.in پٮ۪ٹھ تہٕ سروس ٹیبس منٛز دِنہٕ آمژِ فار ایمپلائیز ٹیبس پٮ۪ٹھ کٔرِو کلک۔ Members UAN/online service پٮ۪ٹھ کٔرِو کلک تہٕ پنُن UAN، پاس وٲرڈ تہٕ کیپچا درج کٔرِتھ کٔرِو ممبر پورٹلس منٛز لاگ اِن۔ لاگ اِن کرنہٕ پتہٕ وٲتِو تُہۍ ہوم پیجس پٮ۪ٹھ۔ یوٗنِفایڈ ممبرز پورٹلس پٮ۪ٹھ امہِ کِس ہوم پیجس پٮ۪ٹھ دِیِو فردٕ سُنٛد ناو، UAN تہٕ DOB تہٕ باقٕے لنک وغیرہ۔ پوٗرٕ پٲٹھۍ کٔرِو اَمِچ جانچ۔ وۄنۍ وٕچھو أسۍ ممبر پورٹلہٕ کِس وِو ٹیبس کُن۔ ساروی برونٛہہ سب ٹیب چھُ پروفائل۔ ییٚتٮ۪تھ چھِ تُہنٛدۍ سٲری پروفائل موٗجوٗد، یعنی UAN، ناو، ڈیٹ آف برتھ، جنس وغیرہ۔ یہِ وٕچھُن ضروٗری، اتھ منٛز اگر کانٛہہ کمی آسہِ، سُہ کرنٲیِو صحیح۔ دوٚیِم چھُ سروس ڈیٹیلز۔ اتھ منٛز چھِ تِمن سارنٕے ادارن ہٕنٛز تفصیلات آسان، ییٚتہِ أکۍ فردن آسہِ کٲم کٔرمٕژ۔ فردٕ سٕنٛز PF ID، ادارُک ناو، تَمِچ PF ID، pension Yojana join کرنٕچ تہٕ تَمِچ ترٛاونٕچ وجوہات۔ ترٛیٚیِم سب ٹائٹل چھُ UAN card. ییٚتٮ۪تھ ہٮ۪کن فرد پنٕنۍ UAN card وٕچھِتھ تہٕ سُہ ہٮ۪کن ڈاؤن لوڈ کٔرِتھ۔ وِو ٹیبس منٛز چھُ ٲخری سب ٹائٹل پاس بُک۔ اتھ پٮ۪ٹھ کلک کٔرِتھ وٲتِو تُہۍ ڈائریکٹ پاس بُک پورٹلس پٮ۪ٹھ۔ ییٚتٮ۪تھ ہیٚکِو تُہۍ وٕچھِتھ پنٕنۍ PF accounts منٛز پنُن تہٕ کٲم دِنہٕ وٲلۍ سُنٛد حصہٕ۔ سۭتۍ ہیٚکِو تُہۍ وٕچھِتھ زِ پینشن اکاؤنٹس منٛز کُل رقم کوٗتاہ چھُ۔ ممبر پورٹلس منٛز چھُ بیٛاکھ اکھ پڑاو، ٹیب مینیج۔ ؤلِو وۄنۍ دِمو مینیج ٹیبس اندرٕ خدمتن پٮ۪ٹھ اکھ نظر۔ گۄڈٕنِچ سروس چھِ جوائنٹ ڈکلیریشن۔ اتھ حصس منٛز ہیٚکہِ اکھ فرد پنُن ناو DOB وغیرہس منٛز تبدیلی خٲطرٕ بیٛاکھ اکھ درخواست دِتھ۔ اتھ متعلق تفصیلات زاننہٕ خٲطرٕ وٕچھِو سون پرون ویڈیو، ییٚمِچ لنک ڈسکرپشن باکسس منٛز چھِ آمٕژ دِنہٕ۔ دوٚیِم خدمت چھِ کانٹیکٹ ڈیٹیلز، ییٚتٮ۪تھ اکھ فرد پنُن موبایل نمبر یا ای میل ID چہِ مدتہٕ سۭتۍ OTP حٲصِل کٔرِتھ ہیٚکہِ تبدیلی کرنٲیِتھ۔ ییٚمہِ کتھِ ہُنٛد چھُ خیال تھاوُن کہِ فرد ہیٚکہِ سُے موبایل ترٲیِتھ، یعنی موبایل نمبر ترٲیِتھ، ییٚمِچ لنک تٔمِس آدھارس سۭتۍ آسہِ آمٕژ کرنہٕ۔ ترٛیٚیِم خدمت چھےٚ KYC related. اتھ منٛز ہیٚکہِ فرد پنُن PAN card, bank account, passport number وغیرہ اپڈیٹ خٲطرٕ درخواست دِتھ۔ فردس پزِ کُنہِ تہِ تبدیلی خٲطرٕ تمام دستاویز پنٕنۍ کٲم دِنہٕ وٲلۍ نِش اٹیسٹ کرنٲیِتھ اپلوڈ کرٕنۍ۔ ژوٗرِم خدمت چھےٚ ای نامِنیشنس متعلق۔ اتھ حصس منٛز کرِ فرد EPF یا EPS متعلق نامِنیشنز، یعنی ای نامِنیشنز فائل ہیٚکہِ اپڈیٹ کرنٲیِتھ۔ مینیج ٹیبس منٛز چھِ ٲخری خدمت مارک ایگزٹ، ییٚتٮ۪تھ ہیٚکہِ فرد ڈیٹ آف جوائننگ تہٕ ڈیٹ آف ایگزٹ تہٕ نوکری ترٛاونٕکۍ وجوہات وٕچھِتھ۔ ییٚمہِ کتھِ ہُنٛد خیال تہِ تھاوُن چھُ ضروٗری زِ ڈیٹ آف جوائننگ ہٮ۪کو صرف کٲم دِنہٕ وٲلۍ سٕنٛدِ ذٔریعہٕ یوت اپڈیٹ کرنٲیِتھ۔ ڈیٹ آف ایگزٹ تہِ چھُ کٲم دِنہٕ وٲلۍ سٕنٛدِ ذٔریعہٕ یِوان اپڈیٹ کرنہٕ۔ مگر اگر کٲم دِنہٕ وٲلۍ ڈیٹ آف ایگزٹ اپڈیٹ چھُنہٕ کوٚرمُت، تیٚلہِ ہیٚکہِ فرد نوکری ترٛٲوِتھ 60 دۄہہِ پتہٕ یا رِٹایر گٔژھِتھ 60 دۄہہِ پتہٕ پانَے ڈیٹ آف ایگزٹ اپڈیٹ کٔرِتھ۔ ممبر پورٹلس پٮ۪ٹھ چھِ ترٛیٚیِم خدمت اکاؤنٹ ٹیب، ییٚمہِ سۭتۍ فرد ہیٚکہِ کلک کٔرِتھ یوٗنِفایڈ ممبر پورٹلُک پاس وٲرڈ چینج کٔرِتھ۔ ژوٗرِم تہٕ ٲخری سروس چھےٚ on line services. On line service منٛز چھُ دعوہَس متعلق خدمت یِوان لبنہٕ۔ فرد چھُ دعویٰ فارم 31، 19، 10C تہٕ 10D آن لاین بٔرِتھ ہٮ۪کان۔ اَمِچ صوٗرت وٕچھنہٕ خٲطرٕ وٕچھِو سون پرون اکھ ویڈیو، ییٚمِچ لنک ڈسکرپشن باکسس منٛز چھِ دِنہٕ آمٕژ۔ بیٛاکھ اکھ سیوا چھُ One Member One PF Account، یَتھ منٛز گٔژھِتھ فرد ہیٚکہِ پرٛٲنِس کھاتس نٔیِس کھاتس منٛز ٹرانسفر کرنہٕ خٲطرٕ درخواست کٔرِتھ۔ ٹرانسفر گژھنہٕ وِزِ پزِ فردس اطمینان تھاوُن زِ تٔمۍ سُنٛد KYC چھُ اپڈیٹ کرنہٕ آمُت۔ ترٛیٚیِم سیوا چھُ ٹریک کلیم سٹیٹس۔ اتھ منٛز ہیٚکہِ فرد پنُن PF کلیم سٹیٹس ٹریک کٔرِتھ۔ ژوٗرمہِ خدمت منٛز ہیٚکہِ فرد کینٛہہ اینیکشر ڈاؤن لوڈ کٔرِتھ۔ یِم اینیکشر چھِ کینٛہہ تِم دستاویز یِم فردس چھِ یِوان تیٚلہِ دٔستیاب کرناونہٕ، ییٚلہِ سُہ پنُن PF رقم ٹرانسفر کران چھُ۔ اتھ منٛز چھِ PFُک پونٛسہٕ تہٕ فرد آسنٕکۍ تفصیلات آسان۔ تہٕ یہِ اوس بیٛاکھ اکھ ویڈیو یوٗنیفارم ممبر پورٹلس منٛز میلن واجٮ۪ن زانکٲری پٮ۪ٹھ۔ امہِ ویڈیو کہِ مدتہٕ سۭتۍ ہیٚکِو وۄنۍ تُہۍ گرِ بِہتٕے آن لاین سٲری دعویٰ کٔرِتھ تہٕ فٲیدٕ تُلِتھ۔ اُمید چھِ تۄہہِ آسہِ یہِ ویٖڈیو پسنٛد آمُت۔ سبسکرائب کٔرِو، شیئر کٔرِو، لائک کٔرِو۔ جے ہند۔